پانہٕ چھِنہٕ یِم کران کِہیٖنۍ، بیٚکِس تہِ دِنہٕ نہٕ کرنہٕ کینٛہہ۔ یُس نہٕ کرِ کینٛہہ، بیٚکِس تہِ دِیہِ نہٕ کرنہٕ کینٛہہ۔ اَتھ بارَس منٛز گژھِ اِنسان گژھِ نہٕ اوکُن سَننُے کینٛہہ۔ اَصٕل چھُ اَتھ دیٖن تھاوُن سۭتۍ سۭتۍ۔ دیٖن آسہِ زِندگی منٛز، اِنسان چھُ کامیاب۔ دیٖن آسہِ کینٛہہ، تیٚلہِ چھِ یہِ سٲری، یِم دُنیہِکۍ یِم سٲری چیٖز یِم کران چھِ، اگر اَتھ سۭتۍ سۭتۍ دیٖن آسہِ نہٕ کینٛہہ، تیٚلہِ چھُ یہِ سورُے ناکام۔ وۄنۍ کیٛاہ، ہورٕ پیوٚو روٗد تہٕ ہورٕ آسان تاپھ پیوٚمُت۔ ہورٕ چھُ تاپھ تہِ پیوٚمُت، یورٕ چھُ روٗد تہِ پیوٚمُت، ہاں؟ اَدٕ کیٛاہ چھُ؟ یہِ کیٛاہ مسلہٕ یارٕ؟ وۄنۍ چھا پتہ، بہٕ اوسُس گِرِ اَنان ہۄتٮ۪تھ تہٕ ہۄتہِ تہِ پیوٚو روٗد تہٕ تاپھ۔ اچھا، ژٕ ٲسی گاسہٕ گِڑ اَنٕنۍ؟ آ۔ کَتہِ ٲسی اَنٕنۍ یہِ گاسہٕ گِڑ؟ اَتی باغَس منٛز۔ کھَن سا، ژٕ وَن مےٚ، کُس میڈم چھِ ژےٚ لایان؟ لُکھ ٲسۍ سونٛچان، راسِک چھُ ڈرامہ کران، چوٗنٛکہِ اَبَس چھِ پَے مسلہٕ کیٛاہ اوس تَمہِ دۄہ۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٲنۍ آسَن سٲلِم ٹھیٖک۔ زندگی منٛز لٔج مےٚ اَکھ نصیحت، ییٚلہِ اَکھ اِنسان محنت کَرِ، ہِمت ہارِ نہٕ کِہیٖنۍ، خۄدا صٲبَس پٮ۪ٹھ آسٮ۪س بروسہٕ، واریاہ زیادٕ سٹرگل آسہِ کران، خۄدا صٲب چھُنہٕ تٔمِس زٕہٕنۍ پَتھر ترٛاوان، خۄدا صٲب چھُ تٔمِس تَمہِ محنتہِ ہُنٛد پھل دِوان۔ تو بہٕ چھُس تُہُنٛد واریاہ شُکُر گُزار، کیٛازِکہِ تُہۍ چھِو پنٛنِس بٲیِس واریاہ سپورٹ کران۔ مےٚ چھِ اُمید تُہۍ تھٲیِو ہمیشہ پَنُن سپورٹ یِتھَے پٲٹھۍ جٲری۔ آزُک ولاگ سٹارٹ کرنہٕ برونٛٹھ چھُ تۄہہِ بٲیِس سٕنٛدِ طرفہٕ اَکھ لۄکٕٹ رِکویسٹ۔ اگر تُہۍ آزُک ولاگ میون فیس بُک پیجَس پٮ۪ٹھ چھِو وٕچھان، فیس بُک پیج کٔرۍزیو فالو۔ اگر یوٗٹیوٗب چینلہِ پٮ۪ٹھ چھِو وٕچھان، یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب۔ اگر تُہۍ میٲنۍ یوٗٹیوٗب چینل کٔرِو سبسکرایب، فیس بُک پیج کٔرِو فالو، تُہۍ روٗزِو میانہِ سوشل میٖڈیا فیملی سۭتۍ جُڑِتھ۔ تو کرتے ہیں جی آج کا پیارا سا ولاگ سٹارٹ۔ ییٚمہِ وِزِ تہِ بہٕ ولاگ کرٕ سٹارٹ، یہِ چھُ مےٚ واریاہ تنگ کران۔ یُتھُے بہٕ روٗمَس منٛز چھُس نا کران ولاگ سٹارٹ، یہِ چھُ لاگان نیٚبرٕ کَنۍ کرٛونٛہہ کرٛونٛہہ۔ وٕنۍ کوٚر مےٚ ولاگ سٹارٹ، تقریٖباً گٔے مےٚ ژور کلپہٕ غلط ییٚمہِ سٕنٛدِ وجہ۔ یہِ چھُ بَڑیو کران ٹانٛگ یار، تُہۍ ہیٚکِو وٕنکیٚنَس یہِ وٕچھِتھ یار۔ یہِ چھُ مےٚ واریاہ تنگ کران، تُہۍ ؤنِو أمِس کیٛاہ چھُ کرُن۔ چھوڑوں گا نہیں تجھے میں آج، آج تجھے میں ماروں گا یار، آز کھٮ۪موتھ یار۔ آز پرٛژھو أسۍ اَبَس میانہِ یوٗٹیوٗب جٔرنی ہٕنٛدِس بارَس منٛز، چوٗنٛکہِ اَبَس چھِ آسان واریاہ لُکھ وَنان کہِ چون نیٚچوٗ چھُ ویٖڈیو بَناوان وغیرہ۔ تو گۄڈٕنیتھٕے اگر اِنسان کانٛہہ تہِ کٲم کَرِ، تَتھ منٛز گژھِ تٔمِس گَریُک سپورٹ آسُن۔ یَتھ کامہِ منٛز نہٕ گَریُک سپورٹ آسہِ، تَتھ کامہِ منٛز چھُنہٕ اَکھ اِنسان زٕہٕنۍ برٛونٛہہ پَکان۔ اَبا، اَتھ بارَس منٛز کیٛاہ چھُکھ ژٕ وَنان؟ آ، ویٖڈیو بَناوُن چھُ ٹھیٖک، سپورٹ چھِ أسۍ کَران سٲری گَرِکۍ، لیکِن اَصٕل چھُ پَتہٕ سبق تہِ اَتھ سۭتۍ سۭتۍ تھاوُن، سبق تہِ پَرُن۔ پَڑھٲے تہِ تھاوٕنۍ سۭتۍ۔ آ، پَڑھٲے کَرٕنۍ، باقٕے تہِ کَرٕنۍ محنت۔ تہٕ لیکِن ویٖڈیو وِلاگ بَناوُن تہِ چھُ ٹھیٖک، اَتھ چھُنہٕ پَرواے کینٛہہ، یہِ ہٮ۪کو بَنٲیِتھ۔ لیکِن غلط ویٖڈیو چھُنہٕ بَناوُن۔ غلط چھُنہٕ ویٖڈیو بَناوُن کینٛہہ، یَتھ منٛز لُکھ چھِ گژھان ناراض۔ ویٖڈیو بَناوٕنۍ ٹھیٖک، بیٚکِس واتہِ تکلیٖف، ہا؟ یَتھ منٛز پانَس تہِ فٲیدٕ واتہِ، بیٚکِس تہِ واتہِ فٲیدٕ۔ اگر غلط ویٖڈیو بَناوو، تَتھ منٛز چھِ لُکھ ناراض گژھان اور تَتھ منٛز چھُ لُکَن تکلیٖف واتان، سُہ چھُنہٕ ٹھیٖک کینٛہہ۔ تہٕ باقٕے چھُ ویٖڈیو بَناوُن چھُنہٕ غلط کینٛہہ، ویٖڈیو بَناوِ اِنسان، لیکِن سبق چھُ، پَڑھٲے چھِ سۭتۍ سۭتۍ تھاوٕنۍ۔ پَڑھٲے چھِ سۭتۍ تھاوٕنۍ۔ بیٛاکھ کوسچن پرٛژھو أسۍ اَبَس کہِ ژےٚ چھُیا کانٛہہ وَنان، چون لٔڑکہٕ چھُ بَناوان ویٖڈیو، یہِ چھُ غلط کَران وغیرہ، اَتھ بارَس منٛز چھُیا ژےٚ کانٛہہ کینٛہہ وَنان؟ نہ، مےٚ ووٚن نہٕ وٕنیُک تامَتھ کٲنٛسہِ یہِ چھُ غلط کَران، ساروِیو ووٚنُکھ ٹھیٖک چھُ کَران۔ أڑۍ کَران پَتہٕ کِنۍ کَتھ۔ یَپٲرۍ کَتھ کَرُن چھُ، کَتھ کَرَن وول چھُ روزان کَتھ کَران ہمیشہِ۔ اگر اِنسان اَصٕل تہِ کَرِ، تَس تہِ کَرَن کَتھ، اگر غلط کَرِ، تَس تہِ کَرَن کَتھ۔ اور کَتھ کَرَن وول چھُ کَتھ کَرٲنی روزان، تہٕ اَصٕل چھُ اِنسانَس پانہٕ پَکُن برٛونٛہہ۔ بیٚکہِ سٕنٛدٮ۪ن کَتھَن کُن چھُنہٕ زٕہٕنۍ سَنُن، اگر کانٛہہ کینٛہہ تہِ وَنہِ، توکُن چھُنہٕ دیان دیُن کینٛہہ، ہمیشہ چھِ محنت کَرٕنۍ۔ اگر اِنسان کُنہِ تہِ کامہِ منٛز محنت کَرِ، خۄدا صٲب چھُ تٔمِس کامیاب کَران۔ اَبا، کینٛہہ دۄہ برٛونٛہہ اوس مےٚ اَکھ ویٖڈیو بَنومُت، ژےٚ وٕچھِتھ آسان، یَتھ منٛز واریاہ ٹیٖز آیہِ مےٚ کَرنہٕ وغیرہ۔ لُکھ ٲسۍ سونٛچان، راسِک چھُ ڈرامہ کران، چوٗنٛکہِ اَبَس چھِ پَے مسلہٕ کیٛاہ اوس تَمہِ دۄہ۔ اَبا، ژٕ کیٛاہ چھُکھ یِتھٮ۪ن لُکَن دِوان میسیج، یِم بیٚکِس ٹیٖز چھِ کران کُنہِ تہِ کامہِ منٛز یا کومٮ۪نٛٹ سیکشنَس منٛز چھِ غلط غلط لفظ وَنان؟ یُس غلط غلط لفظ وَنہِ، یہِ چھُ زبردست گُناہ کہِ بیٚکہِ سٕنٛز، مطلب، یہِ گٔنٛزراوُن، أنٛزرَن گٔنٛزرُن لُکہٕ ہُنٛد، یِم ہسا چھِ یِتھ پٲٹھۍ، یہِ ہسا چھِ تِتھ پٲٹھۍ، یہِ ہسا چھُ ہُہ، یہِ ہسا چھُ یہِ۔ یہِ چھُ اللہ تعالیٰ ہَس نِش سٮ۪ٹھاہ جُرُم دار۔ پانہٕ چھِنہٕ یِم کران کِہیٖنۍ، بیٚکِس تہِ دِنہٕ نہٕ کرنہٕ کینٛہہ۔ یُس نہٕ کرِ کینٛہہ، بیٚکِس تہِ دِیہِ نہٕ کرنہٕ کینٛہہ۔ اَتھ بارَس منٛز گژھِ اِنسان گژھِ نہٕ اوکُن سَننُے کینٛہہ۔ کُس کیٛاہ وَنہِ، پنٛنِس کارَس کُن برٛونٛہہ برٛونٛہہ کُن۔ اَصٕل چھُ وِلاگ چھُ یا بیٚیہِ کانٛہہ چیٖز چھُ دُنیٲیی اعتبار، یُس تہِ چیٖز کَرو، اور اَصٕل چھُ اَتھ دیٖن تھاوُن سۭتۍ سۭتۍ۔ دیٖن آسہِ زِندگی منٛز، اِنسان چھُ کامیاب۔ دیٖن آسہِ کینٛہہ، تیٚلہِ چھِ یہِ سٲری، یِم دُنیہِکۍ یِم سٲری چیٖز یِم کَران چھِ، اگر اَتھ سۭتۍ سۭتۍ دیٖن آسہِ نہٕ کینٛہہ، تیٚلہِ چھُ یہِ سورُے ناکام۔ دیٖن چھُ سۭتۍ تھاوُن۔ آ، دیٖن چھُ سۭتۍ سۭتۍ پَکناوُن اور اَصٕل چھِ دیٖن واجی زِندگی، سُنت واجی زِندگی، شریعت واجی زِندگی۔ اور دیٖن آسہِ زِندگی منٛز، اِنسان چھُ کامیاب۔ اور دُنیٲیی چھِنہٕ یِم، دُنیٲیی یِم رسم رِواج چھِ، یِم چھِ اِنسانَس دُنیا پَکناوُن، دُنیاہٕچ ضروٗرت یِم چھِ، یِم چھِ ضروٗری پَکناوٕنۍ۔ اور دُنیاہٕچ ضروٗرت کَرِ اللہ تعالیٰ پوٗرٕ، لیکِن دیٖن گژھِ آسُن سۭتۍ سۭتۍ۔ مگر لُکھ کیٛاہ وَنَن، لُکھ روٗزۍتَن وَنان۔ تہٕ توکُن چھُنہٕ سَنُن کینٛہہ۔ وَنَن وول چھُ آسان بِچارٕ، سُہ چھُ آسان پانہٕ پریشان، تٔمِس چھُنہٕ پانَس پَتہ آسان کینٛہہ، یہِ چھُ روزان وَنٲنی۔ تہٕ توکُن گژھِ نہٕ زیادٕ سَنُن کینٛہہ۔ توکُن گژھِ نہٕ سَنُن کینٛہہ، چوٗنٛکہِ اَبا ژٕ آسَکھ میٛٲنۍ ویٖڈیو وٕچھان، بہٕ چھُس گَرے بَناوان ویٖڈیو، پَنُن لایف سٹایل وغیرہ ہاوان۔ تو واریاہ چھِ کَران کَتھ، تۄہہِ چھُو گَرِ میٚژو مکان وغیرہ۔ اَصٕل چھُنہٕ یہِ مکان کران ڈِپٮ۪نٛڈ کینٛہہ۔ تہٕ واریاہ چھِ وَنان، تۄہہِ چھُو میٚژیو مکان وغیرہ، اَتھ بارَس منٛز کیٛاہ چھُکھ ژٕ وَنان؟ اَتھ بارَس منٛز چھُ یِہوٚے، یہِ اللہ تعالیٰ ہَن چھُ آسان دیُتمُت، اَتھ پٮ۪ٹھ چھُ آسان رٲضۍ روزُن۔ لیکِن اللہ تعالیٰ ہَن یِم دُنیہٕچ ضروٗرت چھِ، ییٚلہِ اللہ تعالیٰ چھُ سوزنَس پٮ۪ٹھ یِوان، تیٚلہِ چھُ اِنسانَس لَگان پَتہ، یہِ کَپٲرۍ آو۔ لیکِن بنٛگلہٕ آسہِ اور تَتھ بنٛگلَس منٛز آسَن نہٕ اِنسان اَصٕل کینٛہہ، تَتھ منٛز آسہِ نہٕ اِنسٲنیت کینٛہہ، تَتھ منٛز آسہِ نہٕ دیٖن کینٛہہ، سُہ ٲسۍ تَن سۄنہٕ سۄنہٕ جٔرِتھ، لیکِن تَتھ چھُنہٕ ویلیوٗ کینٛہہ۔ لیکِن یَتھ منٛز نہٕ اِنسٲنی اخلاق آسَن کینٛہہ، اِنسانَس پَنٕنۍ یِم، یہِ ہسا یہِ، کِردار آسَن اَصٕل کینٛہہ، اِنسانَس آسہِ نہٕ، مطلب، یُس یہِ اِنسان پَنٕنۍ زبان چھِ، زبان چھِ بوٚڑ چیٖز اِنسانَس، یہِ آسہِ نہٕ ٹھیٖک کینٛہہ، یہِ آسہِ غلط استعمال گژھان، أمِس ٲسۍ تَن بوٚڑ بار بنٛگلہٕ۔ اور تہٕ أمِس چھِ جانوَری زندگی، چھِ جانوَر سٕنٛز زندگی تیٚلہِ گُزاران، أمِس سٕنٛدِ ٲسہٕ منٛز اَصٕل اَصٕل لفظ نیران کینٛہہ، أمۍ سُنٛد زٮ۪و اَصٕل بولہِ نہٕ کینٛہہ، تیٚلہِ چھُ سورُے أمۍ سُنٛد یہِ وَنُن بیکار، تیٚلہِ چھُ أمۍ سُنٛد یہِ مکان سۄنہٕ سۄنہٕ آسُن بیکار۔ ییٚلہِ أمۍ سُنٛد زندگی سیوٚد گژھِ کینٛہہ، ییٚلہِ أمۍ سُنٛد یہِ ہسا رہن سہن سیوٚد آسہِ کینٛہہ، ییٚلہِ أمۍ سُنٛد بول چال سیوٚد آسہِ کینٛہہ، یہِ روزِ لُکَن وَنان۔ لیکِن یہِ ہسا یہِ اَتھ منٛز چھُ یہِ گۄنہَن منٛز گیٖر گژھان، گۄناہ چھُ أمِس کھسان کہِ لُکَن أنٛزرُن گٔنٛزرُن، لُکَن اوکُن چھُنہٕ مگر سَنُن کینٛہہ۔ سَننُے کینٛہہ، لیکِن سُہ چھُ پانہٕ گژھان بِچارٕ پَتھ، تٔمِس ییٚلہِ نہٕ پَتہٕے اوس، تٔمِس چھِ بِچٲرِس آسان یہِ ڈوٚنۍ چھانٛچِس عقل چھِ آسان، اَتھ منٛز چھُنہٕ تیوٗت سَمٕجھ آسان کینٛہہ۔ اَتھ منٛز چھُ تیٚلہِ یِوان سَمٕجھ اگر یہِ دیٖن اختیار کَرِ۔ تَوَے چھِ وَنان، ییٚتٮ۪تھ شریعت شروٗع چھُ گژھان، تَتٮ۪تھ چھِ عقل ختم گژھان۔ عقل، شریعت ییٚمہِ جایہِ پٮ۪ٹھ شروٗع گژھان، تَمہِ جایہِ پٮ۪ٹھ چھِ عقل اِنسان سٕنٛز ختم گژھان۔ عقل کیٛاہ چھِ آسان؟ یہِ چھِ معموٗلی ڈوٚنۍ چھانٛچِس آسان۔ اَتھ منٛز چھِ یِوان واریاہ موڑ اِنسانَس، یہِ چھُ روزان بِچارٕ، اگر أمِس اللہ تعالیٰ ہَن کیٛاہ یہِ زندگی سیوٚد کٔر، تیٚلہِ چھِ أمۍ سٕنٛدِ زندگی منٛز یی دیٖن، اور تیٚلہِ چھِ یہِ سُنت واجی زندگی، تیٚلہِ چھِ یہِ ہسا یہِ خۄش تہٕ خۄشحال واجی زندگی أمِس بَنان۔ اَتھ منٛز چھِ یہِ لُکَن تہِ سپوٹ کران، اَصٕل اَصٕل کَتھٕ وَنان، تاکہِ بیٛاکھ پَکہِ برٛونٛہہ کُن۔ اگر یہِ رُت بِچار یی وَنٲنی، اور أتھۍ منٛز چھِ أمِس آسان پٔتۍ کِنۍ پرٛاران موت، اور أمۍ سٕنٛز چھِ بِچارٕ یہِ ہسا یہِ گژھان ٲخرت خراب۔ بِلڈِنٛگ روٗز ییٚتی، بِلڈِنٛگ روزان اَتی۔ بِلڈِنٛگ آسان باقٕے مٲلِک۔ اَتھ منٛز چھُنہٕ گُمانسٕے منٛز آسان کینٛہہ، مےٚ بَنوو یہِ سۄنہٕ سٕنٛز بِلڈِنٛگ، کہِ اَتھ منٛز کُس کَرِ پَگاہ عٲش، اَتھ منٛز کُس پھیرِ تھورِ، لیکِن یہِ چھُنہٕ آسان پَتہٕے کینٛہہ۔ تَوَے چھُ اِنسانَس بوٚڑ بار یہِ زبٲنۍ ہُنٛد مسلہٕ۔ زبان آسہِ ٹھیٖک، اگر 2 کویِنٹل پٔتۍ کِنۍ باڈی آسہِ، تیٚلہِ چھُ اِنسانَس یِم زبٲنۍ سۭتۍ پَکناوان یہِ ٹھیٖک۔ اگر زبان ٲس نہٕ ٹھیٖک کینٛہہ، یہِ ٲسۍ تَن تیٚلہِ مازَس 10 کِلوٗ پٔتۍ کِنۍ، یہِ چھُ بِچارٕ پریشان۔ تہٕ اَصٕل چھُ اِنسانَس زبٲنۍ ہُنٛد بوزُن۔ زبان گژھِ سیوٚد آسٕنۍ، اِنسان چھُ سیوٚد، زبان آسہِ نہٕ سیوٚد کینٛہہ، یہِ چھُ روزان لُکَن ہُنٛد أنٛزرُن گٔنٛزرُن، اوکُن گژھِ نہٕ سَننُے کینٛہہ، لُکہٕ ہٕنٛدٮ۪ن چیٖزَن کُن، لُکہٕ ہٕنٛدۍ وَننَس کُن، یا پانَس ہمساے آسہِ، یہِ ٲسِن خبر کوٗتاہ بوٚڑ، یہِ چھُ اللہ تعالیٰ سُنٛد دیُتمُت آسان چیٖز۔ اور اَصٕل چھُ آسان قدٕر کَرٕنۍ۔ اگر قدٕر دان آسہِ نہٕ اِنسان کینٛہہ، تیٚلہِ چھُ یہِ سورُے بیکار۔ گُمنڈ گژھِ نہٕ زٕہٕنۍ کَرُن۔ اَتھ منٛز گژھِ نہٕ اِنسانَس گُمنڈ گژھُن کینٛہہ، اَتھ منٛز گژھِ نہٕ تکبر گژھُن کینٛہہ، اَتھ منٛز گژھِ اِنسانَس یہِ چیٖز یُنُے کہِ مےٚ چھُ یہِ، بیٚکِس چھُنہٕ کینٛہہ۔ لیکِن یہِ چھِ اللہ تعالیٰ سٕنٛز آزمٲیش آسان، اور اللہ تعالیٰ چھُ معموٗلی، اگر اِنسان بٔنۍ لَرَن کَرِ اللہ تعالیٰ، اور أمۍ سٕنٛز یہِ بِلڈِنٛگ چھِ چھَلہِ چھَلہِ گژھان۔ اَصٕل چھُ اِنسانَس یہِ زبٲنۍ ہُنٛد بول۔ سورُے چھُ اِنسانَس زبان، زبان گژھِ آسٕنۍ سیوٚد۔ بِلکُل صحیح۔ تہٕ اللہ تعالیٰ یِژ پٲرۍ اللہ تعالیٰ یژھِ، اور کوٗتاہ دی، کر بیٚکہِ دی، کَس دی، یہِ چھُ سُہ زانان ہے۔ تہٕ اَتھ منٛز گژھِ نہٕ بیٚکہِ سٕنٛز کَتھ گٔنٛزراوٕنۍ کینٛہہ، ہے، أمِس چھِ یِتھ پٲٹھۍ، أمِس چھِ بار بار گژھِ اِنسان اللہ تعالیٰ ہَس کُن رجوٗع کَرُن، یہِ گژھِ بار بار وَنُن، یا اللہ، پوٗرٕ عالمَس منٛز کر دیٖن زِندٕ اور خۄش تہٕ خۄشحٲلی کر۔ اور یہِ چھُ دُنیاہٕچ ضوٚرَتھ چھِ، یہِ چھُنہٕ کِہیٖنۍ۔ اَتہِ چھِ اَربَن خربَن منٛز۔ اور صاحب صٲبُن، یِتھ پٲٹھۍ صاحب صٲب قیصر کسریٰ تاج آو صاحب صٲبَن ہٕنٛدٮ۪ن قدمَن تَل، اور صاحب صٲبو کوٚر سۄنچَن یِمَن یہِ ہسا یہِ رَزَن تھپھ، اور سورُے سۄن پیوٚو کھۄرَن تَل، کٲنٛسہِ صاحب صٲب سُنٛد کمبر ڈٔکیو نہٕ بۄن کُن کینٛہہ۔ اور سۄنہٕ سُنٛد تاج آو برٛونٛہہ کِنۍ، اور أکۍ صاحب صٲبَن تُل ٹھِل اَتھ تاجَس، یہِ لٲیِن فُٹ بالہِ ہِنٛدۍ پٲٹھۍ دٔڑِتھ۔ بیٚکۍ صاحب صٲبَن فرمونَس کہِ یہِ چھُ 3 کَرورَن ہُنٛد یہِ تاج۔ تہٕ ییٚمۍ ٹھِل دۄنوَے صاحب صٲبَن فرموو کہِ ییٚلہِ نہٕ یِمَن وفا کوٚرُن، ییٚلہِ نہٕ یِمَن کانٛہہ عزت اَتھ منٛز روٗد، تہٕ اَسہِ کیٛاہ، اَسہِ کَتھ لَگہِ یہِ؟ اور کھۄرٕ سۭتۍ دِژنَس فُٹ بالہِ ہِنٛدۍ پٲٹھۍ ٹھِل۔ لیکِن اَصٕل چھُ دُنیا، یہِ چھُنہٕ کِہیٖنۍ۔ اَصٕل چھِ ٲخرتٕچ زِندگی، اَصٕل چھِ دیٖن، اَصٕل چھِ سکوٗن واجی زِندگی۔ اگر سکوٗن آسہِ نہٕ کینٛہہ، پَتہٕ ٲسِن أمِس سۄنہٕ سُنٛد بنٛگلہٕ، أمِس ٲسِن وۄزُل ٹیٖن دِتھ، أمِس ٲسِن سیٖمَٹھ سٲرسٕے کٔرِتھ، أمِس ٲسِن شِستٕرُک مکان بَنٲیِتھ، لیکِن أمِس ٲسۍ سکوٗن ییٚلہِ نہٕ أمِس اوس کینٛہہ، أمِس ییٚلہِ بِچارَس یہِ زبانٕے سیوٚد ٲس کینٛہہ۔ اَکھ چیٖز وَنو بہٕ، یِمَن گَرَن منٛز چھِ سکوٗن، یِم پرٛٲنۍ مکان چھِ، یِمَن منٛز چھِ واریاہ سکوٗن۔ پَتہٕ کَرِ کانٛہہ کینٛہہ کَتھ، تَتی چھِ لَگان پَتہ، تِمَن چھِ دٮ۪ماغ اورٕ یورٕ آسان سونٛچان، تِمَن چھُنہٕ سکوٗن آسان گَرِ کِہیٖنۍ، تِمَن چھِ آسان مطلب پنٛنِس پانَس پٮ۪ٹھ گُمنڈ، اَسہِ چھِ کَم تام بَلاے۔ ییٚتہِ ٲسۍ کَم کَم پنٛنِس پانَس بادشاہ سَمجھان، فِرعون اوس پنٛنِس پانَس بادشاہ سَمجھان۔ لاسٹَس کوٚر خۄدا صٲبَن خٲرِ ذلیل۔ تو باقی یَتھ دُنیاہَس منٛز چھُنہٕ روزُن کِہیٖنۍ، پونٛسَن پٮ۪ٹھ گژھِ نہٕ زٕہٕنۍ گُمنڈ کَرُن۔ تو رَٹا بہٕ۔ پونٛسَن پٮ۪ٹھ گژھِ نہٕ زٕہٕنۍ گُمنڈ کَرُن۔ اگر کانٛہہ کینٛہہ تہِ وَنہِ، ہِمت گژھِ نہٕ زٕہٕنۍ ہارٕنۍ۔ تو اگر اَکھ اِنسان محنت چھُ کَران، تٔمِس چھُ خۄدا صٲبَس پٮ۪ٹھ بروسہٕ، تٔمِس چھِ پَے کہِ بہٕ چھُس محنت کَران، بہٕ چھُس سٹرگل کَران، خۄدا صٲب دی مےٚ اَمیُک پھل۔ زٕہٕنۍ گژھِ نہٕ ہمت ہارٕنۍ، ہمیشہ گژھِ ڈٹ کے مُقابلہٕ کرُن۔ باقٕے بہٕ اوسُس تھوڑا ڈِموٹِویٹ گوٚمُت۔ گرِکیو تہِ کوٚرہَس بہٕ موٹِویٹ، باقٕے یار دوس تہِ ووٚنُکھ، "راسِک بھائی، ٹینشن مہ رَٹ کِہیٖنۍ۔" باقٕے یِم سبسکرایبر چھِ، تِمو تہِ ووٚنُکھ، "راسِک بھائی، ٹینشن لینے کی کوئی ضرورت نہیں ہے، اَسہِ چھِ ژےٚ سٲری بٲے، اَسہِ چھِ ژےٚ واریاہ سپورٹ کران۔" اگر کانٛہہ اِنسان کانٛہہ تہِ کٲم چھُ کران، تٔمِس چھِنہٕ تَتھ منٛز گرِکۍ کران سپورٹ کِہیٖنۍ، مول موج چھُس نہٕ رٲضی کِہیٖنۍ، تَتھ منٛز گژھِ نہٕ سُہ زٕہٕنۍ کامیاب۔ اگر سُہ اِنسان تَتھ منٛز کۭژاہ تہِ محنت کرِ، یَتھ کامہِ منٛز اِنسان زیٖرو آسہِ، پَتہٕ آسَن تٔمِس گرِکۍ کران تَتھ منٛز سپورٹ، والدینَن ہُنٛد آسہِ سپورٹ، تَتھ منٛز گژھِ ہمیشہ کامیاب، ییٚلہِ گرِکٮ۪ن ہُنٛد سپورٹ آسہِ۔ باقٕے ییٚلہِ مےٚ گرِکۍ چھِ کران سپورٹ، بیٛاکھ اوس گوٚو کانٛہہ وَنَن وول مےٚ کہِ ژٕ چھُکھ راسِک بھائی غلط کران وغیرہ۔ واریاہ ٲسۍ وَنان، "راسِک بھائی، وِلاگَن منٛز کُس گِمبل چھُکھ ژٕ یوٗز کران؟" آز ہاوو بہٕ تۄہہِ، بہٕ کَمہِ سۭتۍ چھُس وِلاگ تُلان۔ تو یہِ ہیٚکِو تُہۍ وٕچھِتھ، یہِ چھِ میٛٲنۍ سٹِک، ییٚمہِ سۭتۍ بہٕ وِلاگ چھُس تُلان۔ اَتھ چھُ اَکھ رِموٹ تہِ سۭتۍ، یعنی یہِ چھُ کران فونَس کنٹرول۔ اگر یہِ دباوُن، تو پانے چھِ گژھان فونَس کیمرا سٹارٹ، یہِ کَرُن بنٛد، کیمرا چھُ گژھان آف۔ یہِ چھِ أنۍمٕژ مےٚ واریاہ ٹایم برونٛہہ، بارہمولہ اَنے مےٚ۔ یہِ پھٕٹ مےٚ پَتہٕ یَتَتھ، تو اَتھ چھِ مےٚ ٹیپ لَگٲومٕژ۔ بیٚیہِ چھِ یَتَتھ تہِ یہِ پھٕٹمٕژ تھوڑا، تو اَپٲرۍ تہِ چھِ مےٚ اَتھ ٹیپ لَگٲومٕژ، مگر یہِ چھِ واریاہ سٹرانٛگ، دٔر چھِ یہِ واریاہ۔ خنسا، سبق چھُکھا پَران؟ آ۔ کیٛاہ پوٚرُتھ ژےٚ؟ بہٕ اوسُس پَران سبق۔ کیٛاہ سبق پوٚرُتھ؟ مےٚ تہِ ہاو۔ یہِ۔ پیج لیکھان؟ پیج نہٕ۔ کوسچن کران، ہا؟ کوسچن کران سالو۔ کوسچن ٲسۍ۔ کیٛاہ اوس؟ کوسچن ٲسۍ نا کَرٕنۍ۔ کوسچن ٲسۍ سالو کران۔ میڈم۔ میڈم چھِ لایان؟ آ۔ ژٕ وَن مےٚ، کُس میڈم چھِ ژےٚ لایان یار؟ ہا؟ ژٕ وَن مےٚ، خنسا، ژٕ وَن مےٚ، کُس میڈم چھِ ژےٚ لایان؟ لایان چھَنہٕ۔ تیٚلہِ؟ ژٕ وَن مےٚ کاپی کیٛازِ چھےٚ مےٚ بنٲومٕژ؟ اَسہِ مۄکلاو نا سٲری لیسن، وۄنۍ چھُنہٕ اَسہِ ایٚگزام تَوَے۔ اچھا۔ یہِ مۄکلو مےٚ سٲری کاپی۔ میڈم ما چھِ لایان؟ ژٕ وَن تیٚلہِ مےٚ۔ نہ۔ تیٚلہِ وَنَس بہٕ، ژےٚ چھا پَے تٔمِس کیٛاہ وَنہٕ بہٕ تیٚلہِ؟ کیٛاہ؟ أمِس لٲجۍ زِ زیادٕ۔ اَدٕ، اَدٕ، اَدٕ۔ پَر سبق۔ ژٕ چھُکھ اَسہِ اچھا بچہ، پَر سبق۔ روٗد لوگُن واریاہ زیادٕ، یورٕ چھُ تاپھ تہِ۔ روٗد چھا پٮ۪وان، روٗد؟ یہِ وٕچھ، ژےٚ چھی پَلو گٔمٕتۍ أدٕلۍ آب ہی۔ وۄنۍ کیٛاہ؟ ہورٕ پٮ۪وان روٗد تہٕ ہورٕ آسان تاپھ پیوٚمُت۔ ہورٕ چھُ تاپھ تہِ پیوٚمُت، یورٕ چھُ روٗد تہِ پٮ۪وان، ہا؟ اَدٕ کیٛاہ چھُ؟ یہِ کیٛاہ مسلہٕ یارٕ؟ وۄنۍ چھا پَتہ؟ ژےٚ چھی نا پَے کِہیٖنۍ؟ روٗد تہِ چھُ پٮ۪وان، تاپھ تہِ چھُ۔ یہِ چھُ گوٚمُت پریشان، مسلہٕ کیٛاہ چھُ، ہا؟ آ۔ ژےٚ چھی نہٕ پَے کِہیٖنۍ، مسلہٕ کیٛاہ چھُ، ہا؟ آ، یورٕ روٗد پٮ۪وان، ہورٕ پٮ۪وان تاپھ۔ ہورٕ پٮ۪وان تاپھ تہِ۔ گاسہٕ گِڑ اَنو ہۄتَتھ تہٕ ہۄتھ تہِ پٮ۪وان روٗد تہٕ تاپھ۔ اچھا، ژٕ ٲسی گاسہٕ گِڑ اَنٕنۍ؟ آ۔ کَتہِ ٲسی اَنٕنۍ یہِ گاسہٕ گِڑ؟ اَتی باغَس منٛز۔ باغَس منٛز ٲسی ژےٚ گاسہٕ گِڑ اَنٕنۍ، ہا؟ آ۔ وۄنۍ کیٛاہ کَرَکھ ژٕ؟ وۄنۍ چھی نا ژےٚ گژھُن کِہیٖنۍ گاسہٕ گِڑ اَننہِ۔ بہٕ گژھٕ گَرٕ۔ ژٕ کٔمِس سۭتۍ درٛایَکھ گاسہٕ گِڑ اَننہِ؟ ہا؟ ژٕ کٔمِس سۭتۍ درٛایَکھ گاسہٕ؟ مٔمی سۭتۍ، ہا؟ آ۔ ژٕ بیٚہہ ییٚتی، مٔمی چٲنۍ یی نا یوٗرۍ، سۄ اَنہِ نا گاسہٕ گِڑ، پَتہٕ نیرَکھ ژٕ ییٚتہِ پٮ۪ٹھ تٔمِس سۭتۍ گَرٕ، ٹھیٖک گوٚوا؟ آ۔ ژےٚ کیٛاہ چھُے ناو؟ روہَن۔ روہَن صٲب چھا ژےٚ ناو؟ روہَن صٲبا، کیٛاہ چھُے ژےٚ باسان؟ تھوڑا روٗد پٮ۪وان، بہٕ گژھٕ گَرٕ۔ گَرٕ کَپٲرۍ گژھکھ ژٕ؟ ژٕ ہا بیٚہکھ آز ییٚتی؟ ییٚتی ہا بیٚہکھ آز؟ نہ۔ کیٛازِ؟ اگر راتَس بیٚہمو، راتَس چھُ پٮ۪وان روٗد۔ راتَس بیٚہکھ نا ییٚتی، پَتہٕ شۄنٛگَکھ بَیَس نِش۔ روٗد پیٚیہِ، روٗد مۄکلہِ نا، روٗد مۄکلہِ نا۔ پَتہٕ گژھٕ بہٕ گَرٕ۔ پَتہٕ یِمہٕ بہٕ بیٚیہِ۔ صبح یِکھ ژٕ پَتہٕ بیٚیہِ یوٗرۍ۔ ہاں۔ تو جی گائز، آج کا ولاگ نا یہیں اینڈ کرتے ہیں۔ I hope آپ لوگوں کو آج کا ولاگ پسند آیا ہوگا۔ اگر آزُک ولاگ پسند ہو، میون فیس بُک پیج کٔرۍزیو فالو، یوٗٹیوٗب چینل کٔرۍزیو ضروٗر سبسکرائب، تاکہِ تُہۍ روٗزِو میانہِ سوشل میڈیا فیملی سۭتۍ جُڑِتھ۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔